نیپٲلۍ نظم۔ اَمِکۍ موٗل شٲعر چھِ کیول چندر لاما تہٕ کٲشِرۍ ترجمہٕ کار ڈاکٹر غلام نبی حلیم۔ ییٚمہِ نظمہِ ہُنٛد عنوان چھُ آنگنس منٛز۔ آنگنس منٛز آمژٕ ہۄمہٕ ژرِ۔ آنگنس منٛز آمژٕ ہۄمہٕ ژرِ۔ ہۄم کرٛہِنۍ کاو، یِم یِمن مٔنٛزۍ مٔنٛزۍ نژان چھِ۔ نر کِتھ کٔنۍ پرٛزناوان مادِ تہٕ مٲج کِتھ کٔنۍ ؤنراوان پننِس پوٚتھرس؟ تعجب چھُ۔ نر کِتھ کٔنۍ پرٛزناوان مادِ تہٕ مٲج کِتھ کٔنۍ ؤنراوان پننِس پوٚتھرس؟ تعجب چھُ۔ یِمے سٲری ہِوۍ چھِ باسان۔ کۭژاہ جوان کٲنہِ آسن مٲرۍ منٛزٕ سۄنٛدرٕ۔ کۭژاہ جوان کٲنہِ آسن مٲرۍ منٛزٕ سۄنٛدرٕ۔ کۭژٕ ژرِ آسن نازل تہٕ یاونس ژھۄہ مارٕوٕنہِ وٲنِجہِ تھپھ لایان۔ خۄش اطوار تہٕ مِلن سار۔ بٲے آسنکھ مٔنٛزۍ مٔنٛزۍ بیوٲری تہِ کران۔ کینٛہہ آسن یِمو ژرٮ۪و تہٕ کاوو منٛزٕ نافرمان تہِ۔ کۭتۍ جوان کاو آسن لاپرواہ، دربہٕ دٔرۍ، آوارٕ تہٕ بومل۔ زِٹھۍ زیٖٹھۍ آسنکھ نصیحت تہِ کران۔ تعجب چھُ، کس جوان کاوس کۄسہٕ مٲرۍ منٛز کرٛہِنۍ کٲیِنۍ آسہِ ٹارِ کھسان؟ کس کاوس کٔمِس کٲیِنہِ سۭتۍ آسہِ مَس میوٚل؟ کۄسہٕ حیا وِژھ جوان کٲیِنۍ آسہِ گرِچ کٲم ؤلۍ ؤلۍ مۄکلاوان، دارِ ترٛنیو کِنۍ ژرژان تہٕ کُنی داونِتھ پننِس مدنس کُنہِ کُلۍ لنجہِ پٮ۪ٹھ پرٛاران؟ تعجب چھُ، کانٛہہ کاو چھُنہٕ شرابہٕ چٮ۪تھ پننہِ آشنہِ مار دِوان، لایان، کھکھرِ کڑان تہٕ ردٕ بد ونان۔ کانٛہہ ژٔر چھنہٕ پننِس رٲنِس پٮ۪ٹھ شک کران۔ کانٛہہ زوراور کاو چھُنہٕ کٲنٛسہِ کمزور، غریٖب تہٕ لاگر کاوٕ سٕنٛز رٔٹمٕژ کُلۍ لٔنٛڈ کٕنان، سۄ تہِ کھۄٹٮ۪ن پونٛسن، مٮ۪وٕ پپن تہٕ سٲری کھٮ۪ن، پوش پھلن تہٕ سٲری چھِ چھاوان۔ کاش، اِنسانن ہٕنٛدۍ گرٕ تہِ آسہٕ ہن اَمی گاچہِ۔ کاش، اِنسٲنۍ بستین، گامن، گُٹھن تہٕ شہرن تہِ آسہٕ ہن یِتھی لوٗکھ بسان۔